محمد وصلوا على رسوله الكريم أما بعد بزفر احمد بٹ چھس آز تہ برو کن امہ باپت آمت زتم کیژو ٹائمو پہ چھس بہ کنٹنیو یہ تہ زان پہ یم زن سن صوفی گنمات یم زن کم سے کم ستھ پانچ ست شیت پنژہ وری پرن اور یم زن گمنمی ہندس عالمس مز لوگ اور ودی کس دمس تامت ماشاء اللہ یہند تہ سائے تہند دعا زخ نیران دون یموی صوفی گنماتو مز شہر سری نگ خاص گنمات اکن زن ونان رمضان ڈار صب رمضان ڈار صب یہ اگر سوان حیات ونو یہ شاٹس مز ون بہ یم تیل ول کس ڈار محلس مز روزن وال اور یہ لائن اس یہ سلسلہ اس اس یہ شجر پکان اس سہ سلسلہ سہروردی پہ گئی احمد صاحب بٹوار صبس نش وین کیسن کیا سہ کر برو کن ان شاء اللہ الرحمٰن اکس تھرو بایوگرافی بنا بہ یہ سہ ترا بہ برو کن اور ونکس یت تم وچان چھو بس آ ونکس تیل ولے تہندس مرکد تربت شریف یت تمن ہند تھی چھس بہ ونکس موجود اور خاص کت ان گنماتن یہند کلام اس شاعری سوچھ کم بازرس مز آمت ترا اور ات مز کلچرل اکیڈمی والوں کور ات سپورٹ پور یمو بنو کتاب اکن اور تر مز یہ فیملی ہند تہ مز سپورٹ یت زن ناو گلی رندان گلی رندانس مز یہند کلام موجود بازرس مز اویلیبل کی ان شاء اللہ الرحمٰن کی ٹائم پہ ان شاء اللہ مے یقین ز وہ اپریل ان شاء اللہ الرحمٰن آتاب یہ بازرس مز عام اور یہ پویٹری ترا بہ تہ برو کن یہ کلام تہ ترا بہ تہ برو کن اور ونکس سمجھ مے مناسب ز تی ساری مین وچن ول کر یم زیارت تیارت تچھن کتھ ٹھمت یہ بر لب سڑک یتھ تیل بل کن روڈ درگاہ درگاہ گسان شالیمار ٹو درگاہ گسان بر لب سڑک اک لکٹ مکٹ مل گزار اکن یہ روزہ شریف تتھی اور بہت بی ونان کہ یمن کم سے کم ستوجہ وری گمت یم عالم پردہ کرمت مگر ونکس دمس تامت آئی نی یہ پویٹری منظر عامس پہ کی اور ان شاء اللہ مجھے یقین زم وز مے تہند تھی دوس تھی رفیق وچان اور تھی سٹھا خوش گسان زی زیارت یمن ہند مطلب آسن کتت کیا سہ تہ برو کن ترا بس مجھے دعا تہند ضرورت ان شاء اللہ الرحمٰن بہ کر تہن تہ یم تربت شریف تہ کرنا بہ تہ تھوڑا رس کھنڈن ملاقات ونان پہ بشیر احمد ڈار صب بشیر احمد ڈار صبس چھس بہ رکویسٹ کر ظفر احمد بٹ تھوڑا رس کھنڈن یہ ہن تھی یہس بارس مز زنو تھوڑا ہلکہ پھلکہ باقی لکھو ان شاء اللہ سوان حیاتس مز تھوڑا ون تو رس کھنڈ رمضان ڈار صب یہ تعارف دی تو اہس یم ٲسمتۍ مطلب صوفی شعر ٲسمتۍ یمو کیٚنٛہہ کلام پنٕنۍ ؤنمٕتۍ تہٕ یہند پیر گۄڈنیتھ اوسمُت تٔمِس اوسمُت ناو حبیب ڈار سُہ تہِ چھُ ییٚتی اوسمُت
تَمہِ پَتہٕ چھِ پیٖر ییٚمہِ ساتہٕ أمِس سُہ گُزریومُت چھُ تَمہِ پَتہٕ چھِ یِم گٔمٕتۍ پَتہٕ احمد صٲبِ بَٹوٲرِس، تَمہِ پَتہٕ چھِ یِم درٛامٕتۍ، پَتہٕ چھِ یِم گٔمٕتۍ بَربَر شاہ، تَتہِ اوس غلام محمد خان صٲب، پَتہٕ ٲسۍ یِم تور گٔمٕتۍ تہٕ سۄ بیعت چھےٚ یِمَن تہٕ باقٕے ٲسۍ یِمو اوس نہٕ پانَس خاندَر واندَر کوٚرمُت کِہیٖنۍ تہٕ یِمو ٲسۍ خاندَر رُستُے ٲسۍ یِم، پَتہٕ چھِ أسۍ یِمَن بابتٕر ٲسۍ یِمَن ٲسۍ ژور تہٕ بابزٕ آسَس ترٛےٚ، بابتھٕر ترٛےٚ گُزرے، حاجی محمد جمال ڈار یہِ تہِ گُزریو، حاجی علی محمد ڈار یہِ تہِ گُزریو، حاجی عبدالمجیٖد ڈار یہِ تہِ گُزریو، بیٚیہِ ٲس بیٛاکھ اَسہِ ہمشیر زِٹھِش تٔمِس اوس ناو خٲتی، سۄ تہِ گُزرے، وۄنۍ چھِ أسۍ حیات وٕنکیٚنَس بیٚنہِ زٕ تہٕ بوے اَکھ، سُہ گوس بہٕ بشیٖر احمد ڈار، بیٚیہِ چھِ حیات اَسہِ بیٛاکھ ہمشیر تٔمِس چھُ ناو نوٗرا، بیٚیہِ چھِ اَکھ ہمشیر حیات تٔمِس چھُ ناو رحمت۔ یِمن کوٗتاہ کال گوٚو حظ ییٚمہِ دُنیا پردٕ کٔرمٕتِس حظ یِم زَن فقیٖر رمضان ڈار صٲب ٲسۍ؟ مےٚ چھَنہٕ تَمہِ ساتہٕ فِکِر کینٛہہ ییٚمہِ ساتہٕ یِمو چھِ درٛامٕتۍ، مےٚ چھَنہٕ تِمن دۄہَن چھُس بہٕ زامُت یِمن دۄہَن یِم درٛامٕتۍ چھِ۔ اچھا اچھا، گوٚو کہِ یِمن چھِ کَم سے کَم 50 کِتاب، ایز پٔر کِتاب چھِ لگ بگ 70 حظ 60 57 60 ؤری گٔمٕتۍ حظ، وَن حظ لگ بگ آسن یِمن گٔمٕتۍ 60-70 ؤری تامَتھ آسن یِمن گٔمٕتۍ درٛامٕتۍ حظ اِنشاء اللہ۔ اچھا، یِہُنٛد دۄہ چھا یِوان کَنٹِنیوٗ بَناونہٕ حظ یُس؟ اہن حظ، یِہُنٛد دۄہ ٲسۍ أسۍ مَناوان، اَسہِ اوس کَلچَر اٮ۪کیڈمی ساتھ دِوان، اللہ تعالیٰ تھٲیِن تِمَن صحت سَلامَت، بیٚیہِ ٲسۍ اَسہِ بیٚیہِ اوس ریڈیو کَشمیٖر تہِ، تِم تہِ ٲسۍ اَکھ پالٹی اَسہِ دِوان، پَتہٕ یہِ کھٮ۪ن چٮ۪ن اَتہِ خرچو حظ ٲسۍ لَگان ٲسۍ اَسہِ پَنُن پنٛنہِ گَرُک، مگر کینٛہہ ٹایم گوٚو پَتہٕ اَسہِ کینٛہہ کَرنَس، ییٚمہِ ساتہٕ مےٚ ترٛےٚ برادَر گُزرے، پَتہٕ ہیٚکۍ نہٕ أسۍ أکِس دۄن ؤرۍ یَن کٔرِتھ کِہیٖنۍ۔ چلو شُکریہ جِناب۔